ہے رَٹ، بیٚیہِ وَن۔ بس۔ ہے، یہِ کیٛاہ بیا؟ بس کمٕے کِمٕے کھاد، کاشتکٲری چھے نہٕ کرٕنۍ۔ کاشتکٲری نہٕ، نادٲنی چھم ترٛاوٕنۍ۔ میٚژِ ہٕنٛز پرکھٲے چھم کرنٲومٕژ۔ أزکہِ پٮ۪ٹھ یِژٕے کھاد بکار آسہِ، تِژٕے کھاد ترٛاو زٔمیٖنس۔ ہاں۔ کاشتکار باے، پننہِ میٚژِ ہُنٛد ٹیسٹ انناو پننِس ضلعس منٛز نزدیٖکی سویل ٹیسٹنگ لیبارٹری منٛز کرنٲوِتھ تہٕ مُقوی عنصرن، نمی تہٕ کُلٮ۪ن ہٕنٛز ترقی وٕچھِتھ رلاو ضروٗرت مُطٲبِق مُقوی عنصر تہٕ آب۔ یِن سلفر، زنک تہٕ بورون ہِوۍ مُقوی عنصر نظر انداز گژھن۔ کھاد تہٕ آرگینک کھاد مُنٲسِب طریٖقس منٛز استعمال کرنہٕ سۭتۍ بنٲیِو زٔمیٖن زرخیز، پٲداوٲریت بڑٲیِو، لاگت کٔرِو کم تہٕ مۄلُل بدیشی زرمبادلہٕ بچاونس منٛز کٔرِو مدد۔ تہٕ آ، تِمن کھادن دِیِو ترجیح یِم کم رفتار نائٹروجن فراہم کران چھِ، مثالے یوریا یتھ نیٖم رل آسہِ، تہٕ کٔرِو ؤتھرن پٮ۪ٹھ یوریاہُک چھِرکاو۔ ہے واہ، ژٕ چھُکھ بے شک سمجھدار بنیومُت۔ مزید زانکٲری خٲطرٕ کٔرِو ڈسٹرکٹ ایگریکلچر افسرس یا کسان کال سینٹر سۭتۍ رٲبطہٕ قٲیِم۔ السلام علیکم ناظرین، کرشی درشن یعنی زرعی منظرنامہٕ خصوصی پینل ڈسکشن ہیتھ چھِ أسۍ تُہنٛدِس خدمتس منٛز حٲضِر۔ تہہِ دِل سان تُہُنٛد خوش آمدید کران أزکِس یتھ پروگرامس منٛز۔ ناظرین، کٔشیٖر چھِ تِمو قۄدرتی وسیٖلو تہٕ وصفو سۭتۍ مالا مال، یِم اتھ موسمی جغرافی، زرعی، باغبٲنی تہٕ ثقافتی اعتبار منفرد مقام بخشان چھِ۔ یِمن وسیٖلن منٛز چھِ شیٖنہٕ سۭتۍ ؤلِتھ پہاڑ، شٮ۪ن شٮ۪ن کروٕنۍ دٔریاو، دِلس فرحت بخشن وٲلۍ جھیٖل تہٕ آبشار تہٕ شولہٕ ماروٕنۍ کھاہ تہٕ باغ شٲمِل۔ ییٚتِکۍ لوٗکھ تہِ چھِ سٮ۪ٹھاہ محنت کش۔ ساینسی مشورٕ بروے کار أنِتھ چھِ یِم جدید طرزِ طریٖقس پٮ۪ٹھ دیہی زندگی ہٕنٛدٮ۪ن مُختٔلِف سیکٹرن سۭتۍ وابستگی تھٲوِتھ اَکہِ طرفہٕ پننہِ باپتھ روزگارچہِ وَتہِ بَدِ کڑان تہٕ دوٚیمہِ طرفہٕ چھِ یِم بڑوٕنۍ آبٲدی خٲطرٕ کھٮ۪ن خوردنی تیار کران۔ کینٛہہ چھِ سبزی وۄپداوان، کینٛہہ چھِ معیٲری مٮ۪وٕ تیار کران تہٕ واریاہ چھِ گامن تہٕ شہرن منٛز مُختٔلِف کار کران۔ چوٗنٛکہِ تۄہہِ چھو پَے، مرکزی سرکارُک خواب چھُ کہِ کِسان گژھن خۄد کفیٖل بنٕنۍ تہٕ آمدنی منٛز گژھِ ہُرٮ۪ر تہٕ برژر سپدُن۔ ییٚمہِ خٲطرٕ حکوٗمتہٕ طرفہٕ تہِ چھِ مُختٔلِف سکیٖم درِ دست تھاونہٕ آمژٕ مُختٔلِف سیکٹرن منٛز، چاہے أسۍ ایگریکلچر، ہارٹیکلچر، اینیمل ہسبنڈری یا شیپ ہسبنڈری ہٕنٛز کتھ کرو۔ تہٕ وٕنکیٚنس یِم زن زٔمیٖندار چھِ، تِم چھِنہٕ زٔمیٖندٲری سۭتی یوت محدوٗد کینٛہہ، تِم چھِ وٕنکیٚنس مُختٔلِف کار کران۔ کینٛہہ چھِ ڈیری فارمنگ کران، کینٛہہ چھِ شیپ فارمنگ کران، کینٛہہ چھِ پولٹری فارمنگ کران، کینٛہہ چھِ ماچھ گن پالان، واریاہ چھِ تِم تہِ یِم زن مشروٗم بناوان چھِ۔ خصوٗصاً اگر أسۍ مشروٗمن ہٕنٛز کتھ کرو، تۄہہِ چھو پَیی وٕنکیٚنس چھِ واریاہ لُکھ تِم یِم زن اتھ سۭتۍ جُڑِتھ چھِ، یِم زن پنُن روزگار أتھۍ پٮ۪ٹھ کماوان چھِ۔ تہٕ أتھۍ سلسلس منٛز چھِ اَسہِ کینٛہہ ترقی پسند مہمان مدعو کٔرمٕتۍ، بیٚیہِ چھِ اَسہِ ایکسپرٹ مدعو کٔرمٕتۍ۔ یِہنٛدۍ تجربات انو بروے کار تہٕ یِہنٛدٮ۪ن تجرباتن متعلق کرو کتھ، تاکہِ یِم زن وٕچھن وٲلۍ ناظریٖن چھِ، یِم سپدن مستفید۔ ؤلِو تعارُف کرناوو تۄہہِ أزکٮ۪ن مہمانن سۭتۍ۔ مےٚ دٔچھِنۍ کِنۍ چھِ ڈاکٹر امرجیت سنگھ، یِم زن مشروم سپان پروڈکشن آفیسر لال منڈی چھِ۔ سر، ہمارے پروگرام میں تشریف لانے کے لیے آپ کا بہت بہت شکریہ۔ یِتھے کٔنٮ۪تھ چھِ مےٚ کھووٕرۍ کِنۍ گوہر علی لون، یِم زن ٹنٛگمرگ یعنی ڈسٹرکٹ بارہمولہ پٮ۪ٹھ چھِ آمٕتۍ۔ یِم چھِ انٹیگریٹڈ فارمنگ کران، یعنی مشروم تہِ بناوان، پولٹری فارمنگ کران، شیپ فارمنگ کران تہٕ سبزیاتس سۭتۍ تہِ کران۔ تہٕ یِہٕنٛز خاص کتھ چھِ یہِ کہِ یِمن چھُ نیشنل ایوارڈ تہِ میلیومُت۔ تہٕ حال حالٕے چھُ ایل جی منوج سنہا صٲبن عوام کی آواز پروگرامس منٛز یِہُنٛد تعریف کٔرمٕتۍ، تہٕ اسہِ تہِ زون مُنٲسِب کہِ أسۍ دِمو یِمن پننِس یتھ پروگرامس منٛز دعوت۔ تہٕ یِتھے کٔنٮ۪تھ چھِ یِمن لرِ نذیر احمد ڈار صٲب، یِم زن گنگوب پلوامہ پٮ۪ٹھ چھِ آمٕتۍ، یِم تہِ چھِ پروگریسو مشروم گروور۔ تہٕ یِتھے کٔنٮ۪تھ چھِ یِمن لرِ عربہ شفیق صدیقی، یِم چھِ لال بازار سرینگرٕ پٮ۪ٹھ آمٕتۍ، پٔرمٕژ لیٖچھمٕژ کوٗر ایم ٹیک کٔرِتھ، تہٕ یِمو تہِ چھُ پنُن اکھ یوٗنٹ قٲیِم کوٚرمُت۔ یِتھے کٔنٮ۪تھ چھِ مےٚ دٔچھِنۍ کِنۍ نذیر احمد رٲتھٕر صٲب، یِم چھِ خان صاحب بڈگام پٮ۪ٹھ آمٕتۍ، یِم چھِ شیپ فارمنگ کران تہٕ یِم تہِ چھِ یژھان پنُن اکھ نوٚو یوٗنٹ قٲیِم کرُن۔ تہٕ تۄہہِ سارنٕے چھُو سٲنِس یتھ پروگرامس منٛز تشریف اننہٕ خٲطرٕ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ تہٕ شروعات کرو ڈاکٹر امرجیت سنگھس پٮ۪ٹھ۔ سر، جس طرح سے اگر ہم بات کریں، گزشتہ کئی سالوں کی بات کریں، زمینداری شعبے میں کافی پیش رفت دیکھنے کو مل رہی ہے۔ وہی اس وقت کسان جو ہے مختلف کاموں کی جانب راغب ہو رہے ہیں، چاہے ہم ڈیری فارمنگ کی بات کریں، شیپ فارمنگ کی بات کریں یا ہم مشروم کلٹیویشن کی بات کریں۔ بحیثیت ماہر آپ سے جاننا چاہیں گے کہ مشروم کلٹیویشن جو ہے کتنی فائدہ مند ہے اور اس میں روزگار کے کتنے وسائل ہیں؟ میم، اگر ہم بات کریں روزگار کی یا اس کے فائدے کی، میرے کو لگ رہا ہے کہ یہ جو ایک کاٹیج انڈسٹری مشروم ہے، یہ بہت فائدہ مند ہے فارمر کے لیے۔ فارمر ایک اس کو پارٹ ٹائم بھی لے سکتا ہے اور فل ٹائم کراپ بھی لے سکتا ہے۔ جی۔ اگر اس کے بینیفٹ کی بات کریں تو آپ یہ سوچیں کہ اگر کوئی فارمر اپنا ورکنگ کیپٹل پہ 1 لاکھ روپے خرچ رہا ہے، اسے 3 سے 4 مہینے میں 1.75 کے حساب سے، ڈیٹ مینس 1,75,000 سے لے کے 2 لاکھ تک اس کو واپس آئیں گے۔ ڈیٹ مینس اگر وہ 1 لاکھ خرچ رہا ہے تو 2 لاکھ روپے تک اس کی انکم واپس آ سکتی ہے۔ بالکل۔ تو اس سے اچھا میرے کو نہیں لگ رہا کہ کوئی اور क्रॉप और कुछ देगा। ये बहुत अच्छा फ़ायदेमंद है और इसमें ज़्यादा मेहनत भी नहीं है। ये घर की लेडीज़ आराम से कर सकती हैं। ये जो हमारा यूथ है, आ भी रहा है सामने, वो भी बड़े अच्छे से कर सकता है। और इसकी न्यूट्रिटिव वैल्यू अगर देखा जाए, हेल्थ की सबब लिया जाए, तो बहुत अच्छी इसकी न्यूट्रिटिव वैल्यू है। प्रोटीन इसके अच्छे खासे हैं, हेल्थ के लिए अच्छा है, एंटी कार्सिनोजेनिक है, आप एंटीऑक्सीडेंट्स है, एंटी एजिंग में, इसलिए अब लोग पसंद भी कर रहे हैं, लोग खा भी रहे हैं, ईटिंग हैबिट्स भी चेंज हो रही हैं यहाँ की। और हमारे काफ़ी सारे फार्मर्स, स्पेशली यूथ, इसके साथ जुड़ रहा है। आज की हम अगर बात कर रहे हैं, एज ऑन डेट कश्मीर में हमारे साथ कम से कम 2000 बेनिफिशरीज इसके साथ जुड़े हुए हैं जो मशरूम कल्टीवेट कर रहे हैं। एज ऑन डेट हमारी जो प्रोडक्शन है इस टाइम है, 200 टन की प्रोडक्शन वैली में हो रही है मशरूम की। तो लेकिन पोटेंशियल की बात करें तो इसमें वास्ट पोटेंशियल है। इवन आज मंडी की बात करें, जो बाहर से आ रहा है, तो 2000 टन हमें पर एनम यहाँ पे मशरूम आ रहा है। तो हम उसको कोशिश कर रहे हैं कि उसको मिनिमाइज करें कि हम अपना प्रोड्यूस यहाँ पे दें, जो हमारा इकॉनमी भी अपग्रेड होगी और हमारे जो यूथ है, जो भी हमारे फार्मर्स हैं, उनको रोज़गार मिलेगा और रोज़गार में एक अच्छा सपोर्ट मिल रहा है मशरूम की ओर से। जी सर, आपका कलाम जारी रहेगा। گوہر علی لون صٲب، چوٗنٛکہِ تۄہہِ چھُو نیشنل ایوارڈ تہِ میلیومُت، حال حالٕے چھُ ایل جی منوج سِنہا صٲبن عوام کی آواز پروگرامس منٛز تُہنٛد سٮ۪ٹھاہ تعریٖف کٔرمٕتۍ۔ اَسہِ ؤنۍتو پنٕنۍ ایکسپیرینس، تۄہہِ کِتھ کٲٹھۍ کٔروٕ اَمہِ کامہِ ہٕنٛز شروٗعات؟ بہٕ وَنہٕ یِتھ پٲٹھۍ، 2007 منٛز آس بہٕ ایگریکلچر یَتھ شعبَس منٛز۔ ییٚمہِ وِزِ مےٚ ڈپارٹمنٹ ایگریکلچرن معاونت کٔر، کینٛہہ ٹرٛے دِژ مےٚ یِمو 2007، بہٕ اوسُس پَران تَمہِ وِزِ۔ تَمہِ وِزِ بَڑروو مےٚ، پَتہٕ بَڑروو مےٚ پَنُن یوٗنِٹ وارٕ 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 وارٕ۔ وٕنکیٚس ووتُس بہٕ، مےٚ نِش وٕنکیٚس 65 ٹرٛے۔ اِوٕن کہِ 2015 پٮ۪ٹھ ییٚلہِ اِنسان کُنہِ تہِ فیٖلڈَس منٛز چھُ یِوان، اَپرچُنِٹی چھِ ضروٗر میلان۔ سُہ گوٚو، بہٕ نِمہٕ پَنٕنۍ مِثال۔ بہٕ چھُس نہٕ وٕنکیٚس مشروٗم کلٹِویشنٕے یٲژ کران کینٛہہ۔ 2015 پٮ۪ٹھ لوگ مےٚ ریڈی میڈ کمپوسٹ کٕنُن۔ کم سے کم چھُس بہٕ کٕنان ؤریَس 4000، 5000 بیگ، 6000 بیگ، ییٖژاہ ڈِمانڈ آسہِ مےٚ۔ گوٚو، مےٚ میلے اکھ اپرچُنِٹی، یُس تۄہہِ اوٚتامَتھ کوٚروٕ تُہٕنٛز یہِ تعریٖف، یہِ کٔروٕ ایل جی صٲبَن یا نیشنل ایوارڈ۔ ییٚتہِ تہِ اِنسان کُنہِ فیٖلڈَس منٛز یِیہِ، پَتہٕ کَرِ محنت، دِلہٕ سان کَرِ محنت، ڈپارٹمنٹ تہِ چھِ تَتھ منٛز ایپرِشیشن دِوان۔ یا مےٚ دِژ ایل جی صٲبَن ییٚتھۍ ہفتَس منٛز کٔر میٛٲنۍ تعریٖف کٔرۍ تٔمۍ، سُہ چھُ میٛانہِ خٲطرٕ واریاہ فخر۔ بِلکُل۔ فخرٕ سان چھُس بہٕ وَنان، نہ، ایل جی صٲبَن کٔر میٛٲنۍ تعریٖف یا نیشنل ایوارڈ نیوٗ مےٚ، اَمہِ کِنۍ چھُس بہٕ واریاہ مطمئن پننہِ کامہِ منٛز۔ چوٗنٛکہِ تِمو کٔرۍ تیٚلی تعریٖف، ییٚلہِ تۄہہِ تِژھ کارکردگی ہٲوِو۔ تِمو کٔرۍ تیٚلہِ تعریٖف۔ بہٕ وَنہٕ پَنٕنۍ مِثال، ییٚتہِ چھِ وَنان أسۍ، أسۍ کَرہو کٲم، اَسہِ نِش چھُنہٕ زٔمیٖن کِہیٖنۍ، اَسہِ چھُ یِمَن زٔمیٖن، تِم چھِنہٕ کَرنہٕ خٲطرٕ کِہیٖنۍ۔ مےٚ کوٚر نہٕ مشروٗمٕے یوت کینٛہہ، مےٚ کٔر اِنٹِگریٹِو فارمِنٛگ، یَتھ پٮ۪ٹھ وٕنکیٚس واریاہ زور چھِ دِوان سٲنۍ منسٹر صٲب تہِ یا ایل جی صٲب تہِ، اِنٹِگریٹِو۔ مےٚ نِش چھُ خٲلی 1 کنال 3 مرلہٕ، یَتھ منٛز بہٕ مشروٗم کلٹِویشن، پولٹری فارم چھُ، شیٖپ فارم چھُ۔ نوٚو اکھ یہِ کٔر مےٚ 2016 پٮ۪ٹھ۔ سٲنِس کشمیٖرس منٛز چھُ دۄہ کھۄتہٕ دۄہ زٔمیٖن کم گژھان۔ بِلکُل۔ زٔمیٖنُک دٲیرٕ چھُ کم گژھان۔ تَمیُک اکھ الٹرنیٹ نِکلوو مےٚ، یُس مےٚ ؤرٹِکل سبزی کٔر۔ تَتھ منٛز أنۍ مےٚ ٹرٛے، یُس تہِ ویسٹ جاے سٲنۍ چھِ، پٹر چھِ یا کینٛہہ چھِ یا سلیب چھِ، مےٚ کٔر تَتھ پٮ۪ٹھ سبزی اَصٕل پٲٹھۍ۔ بِلکُل۔ مےٚ باسیٛو ٹھیٖک، تَمہِ کِنۍ میلے مےٚ اوترٕ ایپرِشیشن دِژ مےٚ ایل جی صٲبن تہِ کٔرۍ میٲنۍ تعریٖف۔ بِلکُل۔ تہٕ نذیٖر احمد ڈار صٲب، أسۍ یژھو تۄہہِ نِش زانُن کہِ تۄہہِ نِش اوسا گۄڈٕنیتھٕے یوٗنِٹ کِنہٕ تۄہہِ آوٕ اچانک ذہنس منٛز کہِ بہٕ تہِ کرٕ ہا اتھ مشروٗمس سۭتۍ، بہٕ تہِ زینہٕ ہا رۄپیہِ 10؟ 2018 منٛز کوٚر مےٚ، مطلب، اتھ سۭتۍ گوس بہٕ وابستہٕ۔ تہٕ مےٚ دوٚپ، جان چھُ رۄپیہِ 10 کماونہٕ امہِ خٲطرٕ۔ تہٕ 2018 پٮ۪ٹھ ووت مےٚ تقریٖباً، مطلب، لگاتار اتھ سۭتۍ کٲم کران۔ بِلکُل۔ 2018 پٮ۪ٹھ ووت کمپلیٖٹ مےٚ اتھ سۭتۍ کٲم تہٕ کران۔ مطمئن چھُوا تُہۍ پننِس کارس منٛز؟ بِلکُل چھِ مطمئن۔ سٹارٹس ٲسۍ أسۍ، مطلب، لٲگۍ أسۍ گۄڈٕ زٕ یوٗنٹ، ترٛےٚ یوٗنٹ، وٕنکیٚس چھِ مےٚ پانٛژھ، مطلب، 500 بیگ چھُ وٕنکیٚس چلان مےٚ اصل پٲٹھۍ۔ یتھ موسمس منٛز چھِ مےٚ وٕنکیٚنس مشروٗم پکان۔ بِلکُل۔ تہٕ عربہ شفیق صدیقی، چوٗنٛکہِ لال بازار سرینگرٕ پٮ۪ٹھ آمٕتۍ تہٕ ایم ٹیک کٔرِتھ چھِو تُہۍ، یعنی کافی پوٚرمُت لیوٚکھمُت چھِو تُہۍ۔ چوٗنٛکہِ بحیثیت تُہۍ چھِو کوٗر پانہٕ، کِتھ کٲٹھۍ آو تُہنٛدِس ذہنس منٛز کہِ بہٕ تہِ کرٕ ہا، تِکیازِ اکثر و بیشتر کورِ چھنہٕ یہِ کار کران کینٛہہ، کِتھ کٲٹھۍ آو تُہنٛدِس ذہنس منٛز؟ جی بِلکُل، تۄہہِ ووٚنوٕ صحیح، مےٚ چھُ ایم ٹیک کوٚرمُت، حالانکہِ مےٚ چھُ ایم ٹیک فُڈ ٹیکنالوجی منٛزٕے کوٚرمُت۔ مےٚ چھِ وابستگی فُڈ ٹیکنالوجی سۭتۍ۔ تَتھ دورانٕے اوس مےٚ ذہنَس منٛز کہِ مےٚ چھُ کانٛہہ پَنُن اَکھ تیُتھ کار سٹارٹ کَرُن کہِ یُس میٲنِس سبجکٹَس سۭتۍ تہِ رِلیٹڈ آسہِ۔ کیٛازِکہِ ییٚلہِ کانٛہہ اِنسان کانٛہہ چیٖز پَران چھُ، پَتہٕ ییٚلہِ سُہ پرٛیکٹِکلی اِمپلِمٮ۪نٛٹ چھُ سُہ کَران، پرٛیکٹِکلی ییٚلہِ سُہ کٲم، تَمہِ سۭتۍ یۄس زَن تۄہہِ أنٛدروٗنی یۄس زَن تۄہہِ سیٹِسفیکشَن چھِ آسان، سۄ چھِ پوٗرٕ مِلان۔ بیٚیہِ بیٛاکھ چیٖز اوس مےٚ ذہنَس منٛز کہِ مےٚ چھُ سُہ کار کَرُن، کیٛازِکہِ اگر أسۍ وٕچھو وٕنکیٚس أزکِس معاشرَس منٛز، اللہ تعالیٰ دِیِن نجات کہِ واریاہ دٲدۍ چھِ وٕنکیٚس۔ بِلکُل۔ یَتھ منٛز زیادٕ أسۍ وٕچھان چھِ ڈایبِٹیٖز، یَتھ شُگر تہِ أسۍ وَنان چھِ، یا ہایپر ٹٮ۪نشَن چھُ، یَتھ ہاے بٕلڈ پرٛیشَر چھِ أسۍ وَنان، یا زَنانَن منٛز چھِ أسۍ وٕچھان عموٗماً چھِ تھایرایِڈچہِ واریاہ پرٛابلِم آسان۔ تہٕ واریاہ لُکھ چھِ یِتھۍ تہِ کہِ یِم چاہان چھِ کہِ أسۍ ہسا کَرو اینِمل پرٛوڈَکٹ، یا بہٕ چھَس خصوٗصی مازٕچ کَتھ کَران، أسۍ ہسا کَرہو سُہ کَم۔ لیکِن سُہ تہِ چھُ، أسۍ ہٮ۪کو نہٕ سُہ پوٗرٕ پٲٹھۍ ایلِمِنیٹ پننہِ ڈایٹہِ منٛز کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ اسی لیے اوس مےٚ ذہنَس منٛز کہِ کانٛہہ سُہ چیٖز یَتھ منٛز یُس سَبسٹیوٗٹ، یَتھ منٛز یِم سٲری چیٖز آسَن، یَتھ منٛز یہِ سٲری دٲدٮ۪ن ہِنٛدۍ یِم دوا وَنہٕ بہٕ کٲشِر پٲٹھۍ کَوَر کَرِ۔ بِلکُل۔ مےٚ اوس ذہنَس منٛز کہِ مَشروٗم کھۄتہٕ بہتر چھُنہٕ سُہ کانٛہہ تہِ، مطلب، کانٛہہ تہِ کانٛہہ سُہ چیٖز یُس نہٕ بہٕ سٹاٹ ہٮ۪کہٕ کٔرِتھ۔ پَتہٕ وٕچھ مےٚ کہِ مَشروٗمَس منٛز چھِ أسۍ کَمپوزِشَن اگر وٕچھو، اگر کٲنٛسہِ ہایپر ٹٮ۪نشَن چھُ، سُہ ہیٚکہِ نہٕ سوڈِیَم کھٮ۪تھ کِہیٖنۍ۔ مَشروٗمَس منٛز چھُ زیٖرو سوڈِیَم، مَشروٗمَس منٛز چھُنہٕ کانٛہہ سوڈِیَم آسان۔ أسۍ وٕچھان چھِ تھایرایِڈَس خٲطرٕ چھُ سِلیٖنِیَم واریاہ اَکھ چیٖز یُس زَن جِسمَس خٲطرٕ واریاہ ضروٗری چھُ کہِ ییٚمہِ سۭتۍ تھایرایِڈ چھُ کَم گژھان۔ سُہ وٕچھ مےٚ کہِ تَتھ چھِ ہاے کَنسنٹرٛیشَن مَشروٗمَس منٛز آسان۔ یِتھَے کٔنۍ چھِ أسۍ وٕچھان پوٹیشیَمٕچ کَنسنٹرٛیشَن چھِ اَسہِ باڈی منٛز واریاہ ضروٗری آسان، سُہ وٕچھ مےٚ مَشروٗمَس منٛز آسان۔ اَتھ نِسبت کہِ ییٚلہِ أسۍ کار کَران چھُ، بے شک اِنسان بطور اِنسان، اِنسانَس چھُ آسان کہِ پرٛافِٹ تہِ گژھِ اَکہِ قٕسمُک آسُن۔ سُہ وٕچھ مےٚ کہِ اَکھ دِیہِ یہِ عوامَس تہِ فٲیدٕ، بیٚیہِ چھُ مےٚ پانَس تہِ فٲیدٕ کہِ اَتھ منٛز چھُ پرٛافِٹ تہِ اَصٕل۔ بِلکُل۔ تو یہِ اوس مےٚ سٹاٹَس منٛز یِہوٚے رجوٗع کہِ مےٚ چھُ سٹاٹ کَرُن، اسی لیے آیَس بہٕ مَشروٗم کَلٹِویشنَس منٛز۔ بِلکُل۔ جی۔ تہٕ نذیٖر احمد رٲتھٕر صٲب، چوٗنٛکہِ تۄہہِ چھُو پَنُن اَکھ شیٖپ فارمِنٛگ یوٗنِٹ قٲیِم کوٚرمُت، کِتھ کٲٹھۍ آو تۄہہِ ذہنَس منٛز کہِ نہ، بہٕ تہِ گژھٕ ہا اوکُن وۄنۍ، بہٕ تہِ ترٛاوٕ ہا پَنُن اَکھ مَشروٗم یوٗنِٹ؟ مےٚ حظ وٕچھ، اَتھ چھُ واریاہ فٲیدٕ، لُکھ چھِ یَژھان یہِ زیادٕ زیادٕ بٔڑراوُن۔ تہٕ مےٚ تہِ حظ بَڑیو شوق، مےٚ دوٚپ بہٕ تہِ یَژھٕ، بہٕ تہِ کَرٕ ہا نَیہِ سَرٕ یہِ۔ बिल्कुल। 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 डॉक्टर अमरजीत सिंह, आपसे जानना चाहेंगे, जिस तरह से सरकार की जानिब से मुख्तलिफ स्कीमें मुख्तस रखी गई है, चाहे हम पीएम किसान स्कीम की बात करें, मन धन योजना, फसल बीमा स्कीम या किसान क्रेडिट कार्ड की बात करें, हम आपसे जानना चाहेंगे, क्या मशरूम कल्टीवेशन यूनिट अगर किसी को डालना होगा, इसके लिए कोई स्कीमें रखी गई हैं? मैम, इसके लिए स्कीम्स हैं। इसमें केसीसी में अगर आप बैंक पे जाएंगे, अगर आप अपना एसएचजी बनाएंगे, सेल्फ हेल्प ग्रुप बनाएंगे, इंडिविजुअली जाएंगे, वो इसमें आपको सपोर्ट करेंगे। इसमें आपको लोन प्रोवाइड करते हैं बैंक वाले अंडर केसीसी, जो 4% रेट ऑफ इंटरेस्ट रहता है। तो उसके बाद एक जो टेक्निकल गाइडेंस की बात है, वो हर डिस्ट्रिक्ट में डिपार्टमेंट के लोग हैं जो इसी विंग के साथ जुड़े हुए हैं, मशरूम कल्टीवेशन के साथ। वो हर एक जो भी इंटरेस्टेड फार्मर है, उनको गाइडेंस देते हैं, उनको ट्रेनिंग देते हैं कैसे कैसे करना है। उसके बावजूद department of agriculture hand holding के लिए डेमॉन्स्ट्रेशन फार्मर्स को भी देता है, फार्मर के ही घर पे जाके, और उसके लिए कुछ असिस्टेंस भी देता है उसको। इस बारी हमने लगभग 1500 फार्मर्स को यहाँ पे असिस्टेंस दी डिपार्टमेंट की ओर से, बिल्कुल। और वो मशरूम के साथ जुड़े हुए हैं। आगे भी ये हमारा प्रोग्राम है, हम उनको भी जोड़ते रहेंगे। अगर आप बात करें Holistic Development of Agriculture and Allied Sector scheme, जिसमें आजकल गवर्नमेंट काफ़ी एम्फेसिस शो कर रही है, और उसमें हमारा एक प्रोजेक्ट है promotion of mushroom round the year। Basically जो अभी हम मशरूम लगा रहे हैं नेचुरल कंडीशंस में, वो हमारा दो सीजन में लग रहा है। एक हमारा मार्च में लग रहा है, दूसरा हमारा अगस्त सितंबर में लग रहा है। बिल्कुल। लेकिन गवर्नमेंट का ये है कि ये राउंड the year चलना चाहिए, जो भी इसके साथ जुड़ा है वो राउंड the year. उसमें बेसिकली दो मेन कंपोनेंट्स रहते हैं, एक टेम्परेचर रहता है और एक ह्यूमिडिटी रहती है। तो गर्मियों में थोड़ी जब गर्मी बढ़ जाती है तो इसका प्रोडक्शन कम हो जाता है, इसलिए अब हम कंट्रोल्ड कंडीशन वाली साइड जा रहे हैं कि कंट्रोल्ड चैम्बर्स बोल रहे हैं बेनिफिशरीज इसको, इंटरेस्टेड ग्रोवर्स को बनाने के लिए। उसमें डिपार्टमेंट असिस्टेंस भी देगा 40%। तो एक का जैसे हम 2000 बैग के लिए अगर 20 लाख का खर्चा आ रहा है, उस पर 40% हमने रखा हुआ है, गवर्नमेंट की ओर से असिस्टेंस मिलेगी। तो 8 लाख that means government देगी और 12 लाख वो बैंकेबल बैंक से ले सकते हैं या अपना पैसा लगा के राउंड the year काम कर सकते हैं mushroom cultivation, specially button mushroom पे। بِلکُل۔ تو گوہر علی لون صٲب، تُہۍ ؤنۍتو یہِ کہِ یُس زَن تُہۍ یہِ مشروٗم بَناوان چھِو، کۭتِس رۄقبَس پٮ۪ٹھ چھِو تُہۍ یہِ بَناوان تہٕ کِتھ کٲٹھۍ چھِو تُہۍ یِم بَناوان؟ یُس بہٕ پَنٕنۍ کَتھ کَرٕ، یُس مےٚ پَنٕنۍ یوٗنِٹ چھِ، مےٚ چھُ پنٛنِس یوٗنِٹَس وٕنکیٚس ناو گُلمرگ مشروٗم فارم۔ اَکھ چھُس بہٕ پنٛنہِ، یُس مےٚ 500 ٹرٛے پنٛنِس روٗمَس منٛز چھِ لٲگِتھ، بیٚیہِ چھُس بہٕ وٕچھان مےٚ کوٗتاہ آرڈر یی۔ یِم اَسہِ یُس ڈِپارٹمنٹ ایگریکلچر وٕنکیٚس سکیٖم چھِ چلان، یِم چھِ لو کاسٹ ٹیکنالجی ییٚتہِ کران۔ 100 بیگ چھِ دِوان ڈِپارٹمنٹ ایگری، یُس نوٚو گرٛووَر چھُ یَژھان کَرُن، أمِس دِوان 15,000 ہٕنٛز سبسڈی۔ تَتھ منٛز چھُ أمِس یِوان 100 بیگ کمپوسٹ۔ بِلکُل۔ اَتھ منٛز چھِ کیسِنٛگ تہِ، سُپان تہِ، سورُے کینٛہہ أسۍ أمِس دِوان ریڈی میڈ۔ ڈِپارٹمنٹ تہِ چھِ پَنٕنۍ پٲٹھۍ کمپوسٹ دِوان، یوٗتاہ یہِ نیٚبرٕ پٮ۪ٹھ تہِ چھِ اَسہِ دِوان۔ بہٕ تہِ چھُس لۄکچہِ لیولہِ پٮ۪ٹھ کم سے کم، یُس مےٚ گۄڈٕنیتھٕے عرض کوٚر، 5000، 6000 بیگ چھُس بہٕ ؤری کِس ؤریَس کران۔ یہِ چھُ میون۔ تہٕ اِوٕن أسۍ نِمو یُس کلٹِویشن میون کرٛاپ چھُ نیران، تَتھ چھِ مےٚ مارکیٹِنٛگ پنٛنِس ایریاہَس منٛز گژھان اَصٕل پٲٹھۍ۔ سردار جی، أسۍ یژھو تۄہہِ نِش زانُن کہِ یہِ یِم وَنان چھِ، اَتھ مُتعلِق دِیِو تُہۍ یِمَن جواب۔ تُہُنٛد جواب چھُ۔ اور تُہُنٛد یہِ جواب چھُ، تُہۍ پرٛژھِو یِمَن۔ آ، بہٕ چھُس سَرَس وَنان یِتھَے پٲٹھۍ، یُس کٲشِر پٲٹھۍ اَسہِ چھُ وٕنکیٚنَس ڈِپارٹمٮ۪نٛٹ ایٚگرِکَلچَر سِکیٖم دِوان، یہِ چھُ واریاہ اَصٕل، مگر اَکھ پرٛابلِم اَکھ چھِ اَتھ منٛز، اَسہِ چھُ مَشروٗم ییٚتہِ ؤریَس منٛز خٲلی زٕ کرٛاپ گژھان، یُس سیٖزنہٕ حِساب تہٕ موسمی حِساب چھِ أسۍ نِوان بَٹَن مَشروٗم۔ ہَرُد تہٕ سونٛت تہٕ ہَرُد۔ اَکھ کرٛاپ چھُ اَسہِ گژھان، اگر أسۍ سُپانِنٛگ ہُنٛد، گۄڈٕنٮ۪تھ چھُ مَشروٗمَس منٛز کینٛہہ ترٛےٚ فیز چھُ، گۄڈٕنٮ۪تھ چھُ کَمپوسٹ، تَمہِ پَتہٕ چھُ سُپانِنٛگ کَرٕنۍ، تَمہِ پَتہٕ چھُ کرٛاپ، یِم چھِ ترٛٮ۪ن فیزَن منٛز۔ یہِ چھُنہٕ أکسٕے، گۄڈٕنیُک فیز چھُ اَتھ منٛز کَمپوسٹ بَناوُن۔ تہٕ تَمہِ پَتہٕ چھُ اَسہِ بیٛاکھ کرٛاپ گژھان اَگستَس منٛز، تہٕ سُہ چھُ اکتوٗبرَس منٛز نیران۔ مگر بٔڑ بار اَکھ پرٛابلِم اَکھ چھِ، سُہ چھُ ڈِپارٹمٮ۪نٛٹَس، سُہ چھُنہٕ ڈِپارٹمٮ۪نٛٹٕچ پرٛابلِم کینٛہہ۔ یِم نٔے گرٛووَر چھِ اَسہِ یِوان، یِم چھِ کران مَشروٗم، یِمو چھِ آسان ایپلیکیشن ڈِپارٹمٮ۪نٛٹَس فی، یُس سٲنِس کشمیٖرَس منٛز ییٚتیُک سِسٹَم چھُ، ییٚتہِ چھِ اَسہِ 10 ڈِسٹرک، 10 ڈِسٹرکَن منٛز چھِ اَسہِ DCTC، فی کُنہِ ضلعس منٛز چھُ اَسہِ DCTC۔ تَتھ منٛز ییٚمہِ وِزِ فنڈٕز چھِ یِوان، یِمَن چھِ ایپلیکیشن DCTCیَس منٛز، یا پٔتمیو ؤریو پٮ۪ٹھ 2019 پٮ۪ٹھ دیُت یِمو فی سب ڈِوِجن یُس چھُ، ایگریکلچر سب ڈِوِجن، تَتھ مٔزیٖد چھِ آسان پَتہٕ زون، پنٛنٮ۪ن زونَن منٛز چھِ آسان۔ تِم چھِ یِم ایپلیکیشنہٕ، کیٛازِ DCTC اوس نہٕ فی ڈِسٹرکَس منٛز ہٮ۪کان وٲتِتھ کینٛہہ۔ چینج اوٚن ڈِپارٹمٮ۪نٛٹ ایگریکلچر صٲب اوس اَسہِ وۄنۍ تَمہِ وِزِ ڈایریکٹر صٲب، تٔمۍ کوٚر چینج اَتھ منٛز، مگر تَمہِ سۭتۍ گٔے لوٗکھ واریاہ اَتھ کُن۔ بِلکُل۔ مَشروٗمَس منٛز گٔے، کیٛازِ زون آفِس، یِمو کٔرۍ کلیکٹ پانہٕ زٔمیٖندار، یِمو وٕچھ یِم چھِ گرٕ پَتہٕ گرٕ واتان، کیٛازِ DCTC وٲلۍ ٲسۍ گژھان، تِم تہِ ٲسۍ پَنٕنۍ پٲٹھۍ، مگر فی زونَس منٛز، فی گرَس پَتہٕ ٲسۍ نہٕ واتان کینٛہہ۔ مگر اَکھ پرٛابلِم وٕچھ مےٚ پٔتمیو ؤریو پٮ۪ٹھ، اَسہِ چھُ گۄڈٕنیُکُے کرٛاپ کَرٕ بہٕ 2023 یُس چھُ، اَسہِ گوٚو سُپانِنٛگ ٹایم چھُ آسان اَسہِ یَتھ 1 مارٕچ چھُ ساروی کھۄتہٕ، کیٛازِ گۄڈٕ چھُ آسان ماینَس اَسہِ ییٚتہِ، بہٕ کَرٕ لۄکٕٹ مۄکٕٹ مِثال اَکھ، سُپانِنٛگ ٹایم۔ کم سے کم گژھِ کشمیٖرَس منٛز ییٚتہِ یُن لاگنہٕ سُپانِنٛگ، یَتھ چھِ أسۍ کَران سیٖڈ ترٛاوُن مارچَس منٛز، 1 مارٕچ۔ کیٛازِ بٕتھِ چھِ اَسہِ اَتھ رَٹان کُس ہاے ٹیمپریچر۔ اگر اَسہِ لیٹ گوٚو مارچَس منٛز، گٔے 10 دۄہ، 20 دۄہ گوٚو لیٹ، یہِ یی کُکُن، یہِ یی مارچَس منٛز۔ کیٛازِ ڈاونَس چھُ اَسہِ علاج ییٚتہِ، اَپَس چھُنہٕ اَسہِ علاج کِہیٖنۍ۔ ییٚمہِ وِزِ اَسہِ کرٛاپ چھُ نیران، تَمہِ وِزِ گژھِ اَتھ روٗم ٹیمپریچر آسُن 16 ٹُو 18 ڈگری۔ یُس مےٚ پرٛابلِم وٕنۍ اوٚتام آسہِ، سُہ چھُ ڈِپارٹمٮ۪نٛٹ کَرِ تَتھ پٮ۪ٹھ غور خور۔ کیٛازِ یِم فنڈٕس چھِ یِوان، فنڈٕس اَسہِ چھُ ٹایم یَتھ موزوٗم ٹایم چھُ، گۄڈٕنیُک چھُ آسان ٹایم کُس یَتھ مارچُک ٹایم۔ ییٚمہِ وِزِ فنڈٕس، ییٚلہِ ڈِپارٹمٮ۪نٛٹَس فنڈٕس یی، تیٚلہِ دِن یِم زٔمیٖندارَس یوٗنِٹ۔ سر، جس طرح سے اسپاننگ ٹائم کے بارے میں کہہ رہے ہیں، چونکہ بحیثیت ماہر آپ سے جاننا چاہیں گے، آپ اسپاننگ آفیسر ہیں، تو ان کو جو ٹیمپریچر کی جو مشکلات درپیش ہو رہی ہے، اس حوالے سے ہمیں بتائیے۔ میم، بیسیکلی چکر کیا ہے کہ یہ جو کراپ ہے، یہ انڈور کراپ ہے۔ میں نے جیسے پہلے ہی آپ کو بولا کہ یہ ٹیمپریچر پہ اور ہیومیڈیٹی پہ مین میسر ہے یہ والی کراپ۔ جیسے انہوں نے بولا کہ ہمیں جو سٹارٹنگ میں ٹیمپریچر چاہیے، جب مائسیلیم رن کرتا ہے کمپوسٹ میں، وہ ہمارا 24 سے 26 ڈگری تک ہونا چاہیے۔ اس کے بعد جب ہمیں پن ہیڈ اسٹیج کے بعد کراپ لینی ہے، فروٹنگ باڈی جب پروڈکشن اسٹیج میں آتا ہے، تو تب ہمیں اس کا ٹیمپریچر ڈاؤن کرنا پڑتا ہے 16 ڈگری میں۔ ان کا یہ کہنا ہے کہ اگر ہم آج اسپاننگ کریں گے، اس ٹائم تو ٹیمپریچر صحیح ہے، لیکن آگے جا کے گرمی بڑھ جاتی ہے، تو وہ ہمیں تھوڑی پرابلم آتی ہے۔ وہ ہم بھی اب کوشش کر رہے ہیں کہ اینڈنگ فیب سے لے کے مڈل آف مارچ تک جتنے بھی لوگ اس پہ جڑے ہوئے ہیں، وہ اسپاننگ مارچ کے اسی مہینے میں، اسی پیریڈ میں کر دیں، تاکہ آگے جب ان کی کراپ آئے گی، ان کو گرمی کی پرابلم نہ آئے۔ تو اس لیے ہم جو ہمارے پاس اسپان ریڈی رہتا ہے، یہ ہمارے پاس بکنگ کرنے آئے، ہماری یہاں پہ لیب ہے، کیونکہ اسپان یہ خود بنا نہیں سکتے ہیں، اسپان کے لیے لیب چاہیے۔ بالکل۔ تو لیکن ان کو اس کے لیے پہلے 2 مہینے بکنگ کرنی پڑے گی کہ ہاں جی، ہمیں کتنی اسپان کی ریکوائرمنٹ ہے، ہمارے پاس بکنگ کر دیں گے، جس ٹائم پہ ان کو اسپان چاہیے ہوگا، ہم اویلیبل کروا دیں گے۔ اکھ منٹ سوال، اکھ منٹ، یہِ یُس مےٚ اتھ ادھورا روٗد، یُس میون سوالُک مقصد اوس، سُہ ووٚن مےٚ یِتھ پٲٹھۍ، ییٚمہِ وِزِ ڈِپارٹمنٹ چھُ دِوان، سکیٖم چھِ اصل پٲٹھۍ یِمن یِوان، چیف صٲبن نِش یِم فنڈٕس آسان، ایپلیکیشنن منٛز گۄڈٕنیتھٕے ایڈوانس آسان۔ سُپانٕچ کتھ کٔر نہٕ مےٚ، کیازِ سُپان چھُ ییٚمہِ وِزِ أسۍ ڈِپارٹمنٹ ایگریکلچرس منٛز، اَسہِ چھُ یوٗتاہ سُپان ضوٚرتھ، رٮ۪تھ برونٛہہ چھُ اَسہِ پٮ۪وان بُکِنگ کَرٕنۍ۔ کیازِ یہِ چھُنہٕ ہُہ دانہِ بیول، ییٚمہِ وِزِ گژھو تہٕ أسۍ اَنو دانہِ بیول تہٕ یہِ لَگہِ، کیازِ یہِ چھُ پٮ۪وان لیبر، اَتھ چھِ واریاہ محنت۔ یِتھ پٲٹھۍ اَسہِ کمپوسٹ چھُ پٮ۪وان بَناوُن، یِتھ پٲٹھۍ چھُ سُپان۔ مگر اَکھ چیٖز، اَکھ پرابلم چھِ، اَسہِ چھُ ٹایم اَتھ مارٕچ، 1 مارٕچ یُس مےٚ سوال اوٚتامَتھ کوٚر، اَسہِ سُپانِنگ گژھٕنۍ۔ ییٚمہِ وِزِ فنڈٕس چھِ اَسہِ یِوان، فنڈٕس چھِ اَسہِ یِوان 20 مارچہِ پَتہٕ، اَسہِ چھِ یِوان اپریلَس منٛز۔ تَمہِ وِزِ کُس یہِ کرنہٕ؟ کیازِ ییٚمہِ وِزِ بجٹ گٔژھ آسٕنۍ، کیازِ یہِ گوٚژھ وٕچھُن، یُس مشروٗم کلٹِویشن، یہِ چھُ موسمَس پٮ۪ٹھ، اَتھ چھُ پَنُن موزوٗم ٹایم اَکھ۔ یہِ گٔژھ، اگر أسۍ مارچٕچ کَتھ کَرو، کۭتیٛاہ یوٗنِٹ آسَن میٲنِس ڈِسٹرکٹ بارہمولاہَس منٛز؟ اگر 100 یوٗنِٹ آسَن، یِم گٔژھۍ یِنۍ، کم سے کم گٔژھۍ یِم جنؤریَس منٛز یِنۍ۔ گوٚو، بہٕ تہِ کَرٕ ہا پَنٕنۍ تیٲری، مےٚ ہسا چھُ یوٗتاہ کمپوسٹ کَرُن تیار، یا بہٕ کَرٕ ہا سُپان والٮ۪ن سۭتۍ یہِ، مےٚ ہسا دِیِو یوٗتاہ سُپان۔ ییٚمہِ وِزِ یہِ آو پَتہٕ مارچہِ پَتہٕ آو، 20 مارچہِ پَتہٕ آو، یہِ آو اپریلَس منٛز فنڈٕس، اَمہِ وِزِ کُس مشروٗم کلٹِویشن کَرو أسۍ؟ بِلکُل۔ چوٗنٛکہِ نذیٖر احمد ڈار صٲب تہِ چھِ ییٚتٮ۪ن، نذیٖر احمد ڈار صٲب، أسۍ یژھو تۄہہِ نِش زانُن کہِ یہِ گژھِ ہے اَصٕل پٲٹھۍ۔ نذیٖر احمد ڈار صٲب، تۄہہِ نِش یژھو زانُن کہِ تُہۍ تہِ چھِو مشروٗم کلٹِویشن کران، کِتھ کٲٹھۍ چھِو تُہۍ یہِ تیار کران؟ یِم زن اتھ منٛز یِم چیٖز درکار چھِ گژھان، تِم کتہِ چھِو تُہۍ انان؟ سٹارٹس یہِ چھُ اَسہِ ڈپارٹمنٹن دِوان، ڈپارٹمنٹس تہِ اگر أسۍ گژھو، یِم ماشاء اللہ یِم تہِ چھِ دِوان اگر یِمن گژھو، مگر یِمن چھُ پتھ پہمتھ، کیازِ ییٚتہِ چھُنہٕ موسم دِوان، مطلب، ونٛدس منٛز چھِنہٕ ہٮ۪کان یِم تیار گٔژھِتھ کِہیٖنۍ۔ یِم تہِ چھِ ییٚتہِ روزان، بہٕ تہِ چھُس ییٚتہِ روزان، مگر مےٚ کٔر ییٚمہِ ؤریہِ کٲم، نتہٕ اوسُس بہٕ یِمنٕے ہٮ۪وان۔ ییٚمہِ ؤریہِ کٔر مےٚ کٲم، ییٚمہِ ؤریہِ گوس بہٕ نٮ۪بر۔ بِلکُل۔ تہٕ مےٚ اوٚن تَتے۔ کَمہِ موٗجوٗب؟ برونٛٹھ اَننہٕ موٗجوٗب، یعنی کہِ ونٛدس منٛز 10 فیبرؤری اوٚن مےٚ، مطلب، کمپوسٹ یور، مطلب، تَوَے آے مےٚ برونٛٹھ، مطلب، یوٗنِٹ گٔے مےٚ تَوَے برونٛٹھ۔ چوٗنٛکہِ مارکیٹنگ ہٕنٛز کَتھ کَرو، مارکیٹ کیُتھ چھُو تۄہہِ میلان؟ تُہۍ چھُوا یہِ لوکلی کٕنان کِنہٕ کمرشلی؟ چھُ، اگر أسۍ، مطلب، کُنہِ جایہِ دُکانَس پٮ۪ٹھ بیٚہمو تہٕ تیٚلہِ چھُ ٹھیٖک حظ۔ مگر اگر نہٕ وۄنۍ أسۍ دُکان پٮ۪ٹھ بیٚہمو، تیٚلہِ چھُ اَسہِ ترٛاوُن سبزی والٮ۪ن، یعنی کہِ کٲنٛسہِ ترٛاوُن۔ بِلکُل۔ تہٕ یا چھُ کین کَرُن، کین کَرنَس منٛز چھُ گژھان اَسہِ واریاہ نۄقصان۔ اگر أسۍ کین کَرو، یہِ کٲنٛسہِ فیکٹری وٲلِس دِمو، سُہ چھُ ریٹ واریاہ کَم دِوان۔ بِلکُل۔ سُہ چھُ دِوان 100، 120، مطلب، 130، یُتُے چھُ سُہ دِوان۔ وۄنۍ چھِ أسۍ کوٗشِش کَران، أسۍ چھِ مارکیٹسٕے منٛز کوٗشِش کَران سبزی والٮ۪ن وبزی نہٕ ترٛاونَس تہٕ کٕنان چھِ۔ عروبہ، تۄہہِ نِش یژھو زانُن کہِ تُہۍ تہِ چھِو مشروٗم بناوان، تۄہہِ کیُتھ چھُو مارکیٹ میلان؟ مارکیٹُک وَنو بہٕ تۄہہِ یہِ کہِ، مطلب، سٹارٹِنٛگ ہیوٚت مےٚ مشروٗم، یِم کلٹِویشن سٹارٹ کوٚر، تَمہِ وِزِ اوس مےٚ پوٗرٕ توانٲیی ڈپارٹمنٹٕچ، یِمو روٗدۍ نہٕ پَتھ کِہیٖنۍ۔ تَمہِ پَتہٕ کٔر مےٚ پٔتمہِ ؤری پٮ۪ٹھ سٹارٹ، مےٚ اوٚن کمپوسٹ پَنُن نیٚبرٕ، یا کیٛازِکہِ مٔنٛزۍ چھُ لیٹ گژھان، کیٛازِکہِ یہِ چھُ تیُتھ سینزِٹِو کرٛاپ، اگر اَتھ ٹایمَس تھوڑا اوٗنٛچ نیٖچ گٔے، یہِ چھُنہٕ پَتہٕ پوٗرٕ پرٛوڈَکشَن دِوان کِہیٖنۍ تہِ۔ تَمہِ وجہ سۭتۍ گٔیَس بہٕ پانَے نٮ۪بر، مےٚ اوٚن تَتہِ پٮ۪ٹھ کمپوسٹ تہٕ راوُنٛڈ ایباوُٹ چھَس بہٕ لگ بگ 400 ٹُو 500 بیگ چھِ مےٚ اَتھٮ۪ن۔ وۄنۍ ییٚلہِ مارکیٹٕچ بہٕ کَتھ چھَس کَران، سٹارٹِنٛگ پٮ۪ٹھٕے اوس مےٚ ذہنَس منٛز کہِ یُس أسۍ چھُ مِڈل مین، یُس منٛز باغ أسۍ یہِ نفر ژانان چھِ، اگر بہٕ پَنُن پرٛوڈیوٗس چھَس تُلان، بہٕ چھَس سُہ کٲنٛسہِ دِوان، تَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ تَمہِ سۭتۍ چھُ گژھان اَکھ چیٖز کَم کہِ اَکھ چیٖز چھُ گژھان کہِ تُہُنٛد پرٛافِٹ چھُ ڈِوایڈ گژھان۔ بِلکُل۔ تو سُے اوس مےٚ ذہنَس منٛز کہِ وٮ۪نڈرَن چھَس بہٕ مٔنٛزۍ مٔنٛزۍ دِوان، وٮ۪نڈرَن چھَس نہٕ، مےٚ چھُ کَنساینمٮ۪نٛٹ یِوان، چاہے یِم میریج کَنساینمٮ۪نٛٹ چھِ یِوان، تَتہِ پٮ۪ٹھ چھِ یِوان مےٚ مشروٗمٕکۍ order. Different organization, government institutes چھِ، یَتھ منٛز سکوٗلٕز چھِ، گورمٮ۪نٛٹ ہایر سیکنڈری چھِ، میون آرڈر چھُ، یُس میون پرٛوڈَکشَن چھُ، یہِ چھُ آرڈر کے طور پر تِمنٕے زیادٕ پَہَن گژھان۔ بِلکُل۔ مارکیٹٕچ گٔے نہٕ مےٚ سٹارٹِنٛگ پٮ۪ٹھَے تیٖژاہ پرٛابلِم کِہیٖنۍ۔ مٔنٛزۍ چھُ یہِ تہِ گژھان کہِ مےٚ چھِ پرٛوڈَکشَن کَم آسان تہٕ تورٕ چھِ مےٚ آسان ڈِمانٛڈ واریاہ زیادٕ۔ مارکیٹُک روٗد مےٚ یِہوٚے سٹریٹجی سٹارٹِنٛگ پٮ۪ٹھَے۔ امرجیت سنگھ سر، آپ سے جاننا چاہیں گے کہ جس طرح سے مارکیٹنگ کا بول رہے ہیں، آپ سے جاننا چاہیں گے کہ کیا مارکیٹنگ میں کوئی آپ انہیں ہیلپ کرتے ہیں؟ میم، ایسے ہے کہ ابھی تو اس کا جو مشروم کا بھی ان آرگنائزڈ مارکیٹ ہے، ابھی آرگنائزڈ مارکیٹ نہیں ہے اس کا، لیکن آرگنائزڈ مارکیٹ تبھی بنے گا جب بہت سارے لوگ ہم سے جڑیں گے، پروڈکشن بڑھے گی۔ ابھی پروڈکشن انفینسی اسٹیج میں ہے۔ جیسے میں نے آپ کو پہلے ہی کہا کہ ہماری یہاں پہ ریکوائرمنٹ 2000 ٹن کی رہتی ہے، ابھی ہم صرف 200 ٹن ہی پروڈیوس کر پائے ہیں۔ بالکل۔ جیسے جیسے ہمارا مارکیٹ بڑھے گا، پروڈکشن بڑھے گا، تو مارکیٹ بھی آرگنائز ہوگا۔ ہم HPM سے بھی بات کر رہے ہیں، منڈی والوں سے بھی، منڈی میں دو تین دکانیں ہیں جو ان کا پروڈیوس لے رہی ہیں۔ اور جب اس کا اوور پروڈکشن بڑھ جائے گا تو ہم نے کیننگ یونٹ بھی یہاں پہ رکھے اپنے ہولسٹک ڈیولپمنٹ ایگریکلچر کا جو پروجیکٹ ہے، اس میں بھی ہم ان کو اسسٹنس دیں گے۔ تو یہ اپنا کیننگ یونٹ بھی کھول سکتے ہیں۔ اگر کچھ مٹیریل ایکسٹرا ہو جاتا ہے تو وہ can کر کے، ڈبوں میں پیک کر کے اس کی شیلف لائف بڑھا سکتے ہیں، کیونکہ یہ پیریشیبل کراپ ہے، اس کو ایسے رکھ نہیں سکتے آپ زیادہ دیر تک۔ بِلکُل۔ تہٕ نذیٖر احمد رٲتھر صٲب، تۄہہِ نِش یژھو زانُن، یِتھ کٲٹھۍ وٕنکیٚنَس مرکزی سرکار طرفہٕ چھُ دعویٰ کرنہٕ یِوان کہِ أسۍ چھِ زٔمیٖندارن ڈور ٹُو ڈور گژھان، تۄہہِ چھُوا باسان تِم دعویٰ چھِ صحیح؟ اہن حظ، بِلکُل صحیح چھِ تِم۔ بہٕ چھُس سٮ۪ٹھاہ یہِ حظ یہِ شُکُر گُزار، تُہۍ واتان چھِ اَسہِ نِش تہٕ تُہۍ کٔرِو یہِ۔ مےٚ چھُ شوق، بہٕ چھُس سردار چھِ اَسہِ وَنان یی، اَسہِ کٔرۍتو اَتھ منٛز گایِڈ تہٕ أسۍ تہِ کَرہو۔ بِلکُل۔ چوٗنٛکہِ گوہر علی لون صٲب، أسۍ یژھو تۄہہِ نِش زانُن، یُس زَن تُہۍ یہِ کاروبار چھِو کران، ییرلی اِنکم کیٛاہ چھُو تۄہہِ یِوان؟ گۄڈٕنیتھ یُس تۄہہِ اوٚتامَتھ ڈِپارٹمنٹُک رول ووٚنوُ، ڈِپارٹمنٹُک چھُ واریاہ اکھ رول۔ ڈِپارٹمنٹُک رول چھُ، کیازِ بہٕ چھُس اتھ کارس سۭتۍ وٕنکیٚس ایگریکلچرس سۭتۍ 2007 پٮ۪ٹھ لگ بگ 17 ؤری۔ ڈِپارٹمنٹ کۭژاہ محنت چھِ کران، تہِ چھُس بہٕ وٕچھان، کیازِ بہٕ چھُس پانہٕ تہِ گایِڈ کران ڈِپارٹمنٹ۔ ڈِپارٹمنٹٕے یوت چھُنہٕ، یُس سٲنۍ یونیورسٹی، زرعی یونیورسٹی، تِم چھِ وٕنکیٚس، بہٕ کرٕ مشروٗمٕچ کتھ، ڈِپارٹمنٹ ایگریکلچر کۭژاہ محنت چھِ مشروٗمس پٮ۪ٹھ کران، یا سٲنۍ زرعی یونیورسٹی چھِ، یُس سون سکاسٹ کشمیر، تِم چھِ ٹریننگ تتہِ دِوان، یا سٲنۍ KVK، سانٮ۪ن ڈسٹرکن پٮ۪ٹھ چھِ وٕنکیٚس KVKs، یِم چھِ وٕنکیٚس ٹریننگ دِوان۔ گوٚو تمام یِم سٲنۍ ڈِپارٹمنٹ ترٛےٚ چھِ ایگریکلچرس سۭتۍ، یِم چھِ پنٕنۍ پٲٹھۍ محنت چھِ کران، ژۄپٲرۍ ہر کانٛہہ چھُ محنت کران۔ یوٗتاہ ایگریکلچر، تَمہِ کھۄتہٕ چھِ یونیورسٹی، پتہٕ چھِ KVKs، یِم چھِ واریاہ محنت کران۔ یُس تۄہہِ اتامُک سوال کوٚروٕ، تُہۍ چھِوا رٲغب اتھ منٛز؟ بہٕ چھُس واریاہ اصل مطمئن۔ بہٕ وَنہٕ پنٕنۍ کتھ، مےٚ میلے نوکری تہِ۔ بِلکُل۔ مےٚ کٔر نہٕ نوکری کِہیٖنۍ، کیٛازِ بہٕ چھُس پننِس یتھ منٛز مطمئن۔ یُس میٲنۍ تعریٖف یا پٔتمہِ لٹہِ نیشنل ایوارڈ، مےٚ میلیو عزت، کیٛازِ یہِ چھُ انسان پننہِ سرٕ گژھِ انسان کینٛہہ تہِ کرُن۔ بہٕ چھُس اتھ منٛز واریاہ مطمئن۔ تہٕ کُس کُس ایوارڈ میلیو تۄہہِ آز تام؟ کۭژاہ حوصلہٕ افزٲیی گٔیوٕ تۄہہِ؟ اگر بہٕ ایوارڈن ہٕنٛز، حوصلہٕ افزاہن ہٕنٛز کتھ کرٕ بہٕ، پننہِ UT منٛز میلے مےٚ گۄڈٕنیتھٕے ستھ ایوارڈ۔ تتھ منٛز ڈسٹرکٹ ایوارڈ میلیا، یہِ تحصیل ایوارڈ میلیا یا سٹیٹ ایوارڈ میلیا مےٚ۔ بِلکُل۔ تَمہِ پتہٕ گوس بہٕ سِلیکٹ ICAR Pusa ایگریکلچرس منٛز، 2021 نیشنل ایوارڈ میلیو مےٚ۔ بِلکُل۔ تَمہِ پتہٕ دیُت مےٚ بیٚیہِ LG صٲبن ییٚتہِ ایوارڈ۔ بِلکُل۔ تِمو کٔر مےٚ ایپریشیشن، ڈائریکٹر ایگریکلچرن کٔر مےٚ ایپریشیشن، تِمو دیُت مےٚ ایوارڈ۔ بِلکُل۔ یا فاروق عبداللہ اوس اَسہِ کیبنٹ منسٹر، تٔمۍ دیُت مےٚ ایوارڈ۔ تَمہِ پتہٕ یُس ییٚتھۍ ہفتس منٛز میٲنۍ تعریٖف، کیازِ ایوارڈ خوشی چھِ میلان تیٚلہِ، بِلکُل۔ یُس مےٚ LG صٲبن پانہٕ تٔمۍ پننہِ زبٲنۍ سۭتۍ، تٔمۍ سٕنٛز کتھ چھِ واریاہ بِلکُل، قۭمتھ، بِلکُل۔ تٔمۍ کٔرۍ تعریٖف۔ عروبہ، تۄہہِ نِش یژھو زانُن کہِ تۄہہِ مِلیووا زانٛہہ ایوارڈ، تُہنٛز حوصلہٕ افزٲیی گٔیا زانٛہہ؟ بِلکُل، بہٕ وَنو تۄہہِ کہِ پٔتمہِ ؤری 2022 منٛز جوٗنَس منٛز آو مےٚ لیفٹیننٹ گورنر منوج سنہا سٕنٛدِ دورٕ آو مےٚ ایوارڈ دِنہٕ، appreciation letter for mushroom cultivation and promotion of mushroom cultivation in district Srinagar۔ سُہ اوس میون گۄڈٕنیُک، کیٛازِکہِ مےٚ چھُ وٕنہِ، 2021 پٮ۪ٹھ کوٚر مےٚ مشروٗمَس سۭتۍ سٹارٹ۔ بِلکُل۔ سُہ اوس میون گۄڈٕنیُک ایوارڈ۔ تہٕ بیٚیہِ بہٕ چھَس وَنان، بہٕ چھَس اَکھ مِڈل کلاس فیملی پٮ۪ٹھ یِوان۔ بیٚیہِ مےٚ ہِوِس اِنسانَس ییٚلہِ، مطلب لیفٹیننٹ گورنر ہیوٗ ییٚلہِ ایوارڈ چھُ دِوان، سُہ چھُ اَکھ واریاہ اَکھ، بہٕ وَنہٕ تَمہِ، مطلب، بہٕ ہٮ۪کہٕ نہٕ سُہ سپیٖچ منٛز بیان کٔرِتھ کِہیٖنۍ کہِ سُہ کیٛاہ موٗمٮ۪نٛٹ چھُ اِنسان۔ بِلکُل۔ مگر سُہ چھُ تیٚلی پاسِبل گژھان، ییٚلہِ أسۍ، مطلب، پَنُن یُس أسۍ کَرُن چاہان چھِ، ییٚلہِ أسۍ تَتھ پٮ۪ٹھ پوٗرٕ پٲٹھۍ ڈٔٹِتھ روزو۔ بِلکُل۔ أسۍ ییٚلہِ نہٕ یہِ سونٛچو کہِ اگر بہٕ یہِ کار کَرٕ، بیٛاکھ کیٛاہ وَنہِ؟ اگر سُہ اَسہِ ذہنَس منٛز تھوٚو، تیٚلہِ چھُنہٕ ہٮ۪کان کُنہِ تہِ، یہِ چھُنہٕ مشروٗمَس منٛزٕے یوت کینٛہہ، ہر کُنہِ، بِلکُل۔ چیٖزَس، تیٚلہِ چھُنہٕ ہٮ۪کان اِنسان برونٛٹھ بٔڑِتھ کِہیٖنۍ تہِ نہٕ۔ بِلکُل، چوٗنٛکہِ وقت چھُنہٕ اَسہِ اِجازت دِوان یہِ پروگرام مزید بڑاونس۔ ڈاکٹر امرجیت سنگھ، آپ کا بھی شکریہ کرتے ہیں۔ Thank you, ma'am. Gauhar Ali لون، نذیر احمد ڈار، عروبہ شفیق، نذیر احمد راتھر صاحب، آپ کا بھی شکریہ کرتے ہیں۔ ناظرین، ضرورت چھِ امہِ کتھِ ہٕنٛز کہِ سرکار طرفہٕ چھِ مختلف سکیٖم مختص تھاونہٕ آمژٕ مختلف سیکٹرن منٛز، تہٕ لُکن پزِ یِمن سکیٖمن ہُنٛد فٲیدٕ تُلُن تہٕ سپدُن مُستفیٖد۔ وٕنکیٚنس ووت سانہِ پروگرامُک وق اند۔ انشاءاللہ سپدِ آیندٕ تۄہہِ سۭتۍ بیٚیہِ مُلاقات۔ دِیِو اَسہِ سارنٕے اِجازت، بِہِو خۄدایَس حوالہٕ۔ ہے رٹ، بیٚیہِ وَن۔ بس۔ ہے، یہِ کیٛاہ بایا؟ بس کمٕے۔